پاپا کھایا؟ ہاں، کھایا۔ آپ نے کھایا؟ ہاں جی، اور مجھے مس تو نہیں کیا؟ آپ تو بہت تیز ہو۔ کیا کروں، رہا نہیں جاتا۔ کیا مطلب؟ آئی مین، جو بات 2 ہفتے بعد ہوگی، اسے آج ہی کر لیتے ہیں نا۔ اتنا ٹائم کیوں ویسٹ کرنا؟ او ہیلو، میں کوئی ایسی ویسی لڑکی نہیں ہوں۔ ارے، آپ تو خفا ہو گئی۔ ہم تو بس آپ کے نزدیک آنا چاہتے ہیں۔ آپ سے دوری برداشت نہیں ہوتی، برداشت نہیں ہوتی۔ اچھا، ایسا کیوں؟ بس آپ کی زلفوں کی چھاؤں میں رہنا چاہتا ہوں۔ ہیلو، ہیلو، ہیلو جانو۔ ہیلو۔ لعنت پیٚیَس۔ کٔہۍ گٔیو سیٚزر۔ یا رٔٹٕکھ شاید۔ یا ییٚمِس کیٛاہ گوٚو؟ یہِ ما چھِ أمِس بیٚنہِ؟ اگر یہِ بیٚنہِ آسہِ ہے، تیٚلہِ آسن فونَس پھٔلۍ گٔمٕتۍ۔ بہٕ کَرٕ فون۔ بہٕ کَرٕ نہٕ فون۔ بہٕ کَرٕ فون۔ بہٕ کَرٕ نہٕ فون۔